نیوز ایٹین جموں کشمیر لداخ تہ ماچتس من تہ خیر مقدم تو بہت تہد میزبان سعید منظور آج سے موجود لارمو اونتی پورہ مز اس لارمو گام یہ اونت پور پہ کی کلو میٹر دور تو مگر یت علاقس من بنیادی سہولیات کی تو خاص کر اگر کت کرو یت علاقس من کدل اس زیادہ پرون تو مگر یت کدلس ونیک تام آم کم کر کہین تو یہ پچن ہند بنت تو یتکن لکن زیادہ پریشانی اس لکھ موجود ان سی کرو کت یہ ون یت متعلق کیا نا تو کیا مسئلہ محمد مقبول ڈار میون التجا گورمنٹس کہ ونکن کام سپدن تی یہ پتم ٹائم کی تاز ونکن گورمنٹ ونکن گورنر صاحب کام کر کہ تہوی پتہ یہ کدل بنو کنوہ شیتھ تو ستھ مز بہ اس تم سات تقریباً زور یا تروہر تمہیں پتہ گو یہ وار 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 تاز ات پانچ وری گھن پانچن ورین مز گو یہ ڈمیج یہ لکڑی ہند پول یہ رود تین کہین اس خاص کر پیان خاص پہ گھن ماجن بیین پیان خاص کن ترن وارن مز پیان گھن آب برنے خاطر عید گاہ اتس خاص مز بیس گام پانچ ات منسلک یہ سیل نور پورہ ڈون گنڈ نزبل یپرت تہ رابطہ ان تہ سڑک ہم تہ یپر پکان اکہ تھی وچو ونکس اکہ سانہ ماجہ بیین ونکس گوکرین ونکس اکہ ونکس موقع پہ تھی وچو کت پہ زوس پنس تھپ کر ونکس بڑا مشکل سان یت کدلس ہکن ترن یہ سانہ خطر بوڑ بار وبال گورنر صوبس گئی تھی تمس اکہ دہ لٹ تم ونکس کر گورنر صوب یا ڈی سی صوبس التجا کرن کہ سون یہ مطالبہ تہ کرتو پورا تھی وچتو یہ سانہ مجبوری یہ کتہ مجبوری یہ سانین بچن ماجن بیین باقی زبردست مشکلات یہ کر گئی اوترے پہ زور نفر ہم کدلے پہ بون تم پہ گئی زرے بون تھی زن ونکس اخ بیماری سہ زبردست مشکلات مز ونکن تہ خطر یت نس صبح شام ہکن ترت کہیں یہ بڑے زبردست مشکلات گمت اس مجبوری کی نت کرتو سان خطر ڈی سی صوبس مہربانی کر مہر التجا کر کرو یم خطر تاز یہ زبردست مشکلات اس مسئلہ یہ ونان کدل مسلس زہ ثودہ من سہلاب سہلاب سے ڈمیج گومت اچھے بار بار گھن بی ڈی او صوبس نش بی ڈی او صوب ڈاڈ صوبس نش گھن واریاہ جے ایس ایسٹمیٹ تل یہ سا یہ جے ای صوب تل ایسٹمیٹ تھی مگر پریکٹکلی سا کم گھن کیسان کہ یہ کرو سا تھی کمپلیٹلی بنو سا تھی کول کدل اس نو تاکہ اصل یہ پرابلم کیا اتھ گام گام زور اپر عید گاہ پرائمری سکول یا سوری ایگریکلچر ایگریکلچر ایکٹیویٹیز سارے اتنی گھن مدبانہ گزارش کر ڈی سی صوبس اے ڈی سی صوبس یا باقی کنسرن ڈپارٹمنٹس کہ یہ مسئلہ دی تو فوری طور حل کر نا یہ تقریباً دپان کنوہ شیتھ تو ژُستھ مز بہ تمہ سات زینے حس بہ چکس ارتر وہر تو تمہ سات بہ زینے کہ ژُستھ مز یہ کدل بنوت ات مز بارگوم سیل نزبل یا نور پور اس اپر شاٹ کٹ بچہ اپر ہائر سیکنڈری یہ نور پور ہائر سیکنڈری سانہ بچی سانہ ہمشیر یپر یہ کدل استعمال گھن پتمو پانچ شیٹو وریو پہ سور ایگریکلچر اپری نہر اپری عید گاہ اپری پرائمری سکول اپری اس گامس یہ سا جگرافکل لوکیشن اس سکسٹی سیونٹی پرسنٹ ساری اپری اچھے مودبانہ گزارش ڈی سی صوبس اے ڈی سی صوبس بی ڈی او ڈاڈ سرس کہ مہربانی کرت کرتو یہ مسئلہ اس حل واریاہ لٹ گئی ٹینڈرنگ وینڈرنگ باقی چیز گو مگر گو پریکٹیکل لیولہ پہ اس سی بیاکھ اکھ نفر تہ موجود یہ تہ ون کیا پریشانی سے تھی ونتو یہ کدل کر بنیومت تو تن پہ گیا اتھ ریپیرمنٹ آیا کانہہ چیز بہ حس روزان لارمو یہ کدل بنو کنوہ شیتھ تو ژُستھ مز تو کنوہ شیتھ ژُستھ پہ کیا لکڑی ہند کدل یہ کنکریٹ کی پتہ آؤ زاس ژۄدہ مز سہلاب یہ پوشت گمت تھوڑا مگر زاس ژۄدہ سے تم کر تحس نس یہ گو ورے پتہ کر گام والو اس کر سمبرے پونس پونس سمبر جوڑی بی وی یم سات یہ زاس تمہ پتہ وتس ڈپارٹمنٹ رجوع کران ہے اس کرتو کیا مر ہے اس کرتو کیا مدتھا اس زراعت اپار اس بنان اپار گھن اس سکول بچہ گھن ایون سہ سکول تہ گو بند تی وجہ گوس کدل نہ آس تو اپ کنٹ گھن بارگوم گھن ڈاڈ صوب گھن نور پور گھن سیل گھن اس بچہ پڑھان ہائر سیکنڈری مجھے تم ہکان یپر گھت وی پہ اونت پور کن گھن اچھا مجھ ڈوڈ کلو میٹر اونت پور کن گھن اس پہ روپیے ہاتھ زہ ہاتھ بچس لگن کرائے اور یور وہ غریب سہ ہوں بچور وی گھت تور کی تم تر بچہ تعلیم یہ سانہ خطر بڑے مصیبت اخ کدل مکلو اس اس گو ختن اس بنانا پہ ٹریکٹر پکنان اس دن ٹریکٹر اس ٹریکٹر تم ترن اور کھین اس پہ تنگ آمت اس داجو سب کر زمین تیار اس پہ مزور لاگن اس گئی ختم اس زیادہ مے باسان اس زیادہ ثن تر تاز کدل وت پکنس اس کیا کرو اس یپ وت یپ گام پکان سو گئی ڈل سو روز نک کھین اس ہکان پکتھ یپر کھین ایون یپ گئی آج تام کم سے کم ست اٹھ لک کل بال بال بچے اڑ ان
لگ بھگ تکلیفس مزے سہ کھوت اوتر یم سات سہلاب زیادہ آب زیادہ اپار زراعت کیا تم گاس سہ بچور لارے سہ گو کلے پہ بچو سی گاس گویر لہذا لہذا مہربانی کر نیوز کشمیر ذریعہ تہد وسعت ذریعہ یہ سان گزارش واتن سان یہ مہبان گزارش واتن رکویسٹ کران ڈپارٹمنٹس یہ سب رکویسٹ کر مز خدا کر سوچ اس بوڑھ سوچ اس بوڑھ امید گورمنٹ کیا واتن کی سوچ یہ سان خطر اصل سوچ یہ اگر سوچ وات یم اسی یتک مقامی لکھ یہ ون یہ کہ یم کدل سر زیادہ پریشانی اگر یم کدل کت کرو یہ کدل لکڑی ہند بنت تو مگر یہ لکڑ وی بسید گمت تو یہ ات پہ خطر پکن تو اگر یہ لکان اگر ہسا اوتر تسا گئی کی نفر یت آبس تو یہ یھان کہ یتھ گوس نو کنکریٹ کدل ان بنانا تاکہ یت علاقہ چلہ پریشانی بہت سعید منظور نیوز 18 جموں کشمیر لداخ ہماچل خطر لارمو اونتی پورہ پہ نیوز 18 جموں کشمیر لداخ ہماچل مز تہد خیر مقدم بس منیر حسین ہررا آج اخ نو شمار ہت آمت ماگمس مز یعنی اس بالکل میونسپلٹی ماگام اس تر بروہ کن کھڑا یت ست تی رہائش پذیر یہ گرس محل یہ ڈرینیج سسٹم کہین سہ ناکار یعنی واریہ کال بروٹ یپر ایس مت در نیران تم در بلاک ونکس گمت میونسپلٹی ات کن کھانا توجہ دیتمت یعنی لوک یت الزام لگان یت آب اس یہ سور گھر وال یتس بسان یہ اہند سہن من ثمت یعنی کی تصویر ہاں یپر تک گڈنت کہ یپر یہ در یپر یہ بلاک گمت اتھے پہ گھر وال سارے یہ آب اس یہ سہن من ثمت یعنی اہند ون بدبو یہ وسمت امہ آب سم ہاں گھر مز نبر تیرت کھین تو یہ ہاں دار تبر تر یل ترت کھین تیچہ بدبو یت تو اس کرو کن طول بغیر ون یم اہند زبان بوزو یمن سر کرو کت گڈ یمن پرچو کتا مشکل تہوار تہ کیا ناؤ مے ناؤ غلام حسن بٹ ون کتا مشکل اس تھی یہ ڈرینیج سسٹم ناکار مشکل اللہ تعالیٰ حاضر نظر تھی جناب پان تہ وچان یتس یپر اخ گرٹہ کول وسان یس زن ریونیو ریکارڈس مز درج یت سور یپر یم سات رود یا سہلاب پہ یہ آب نیران امی گسان دریاو مز مگر بدقسمتی وجہ گو میونسپلٹی نزدیک بسان امو ھن یہ سور بلاک کرت یم کہ وجہ سی آب جمع گسان یہ عوام تھی وچو پان تیا گرن مز آنگن مز آب بچار گئی یہ بیمار صبح دار پی بند تھونی سو مشک وہ گورمنٹس تہد وسادت یہ استدا کر بی میونسپلٹی کمیٹی ماگام یہ زن تمہ ذمہ دار یم زن تمہ ریسپانسبل استدا کر کہ خدا را انسانیت کے واسطہ انسانیت اس پہ کرتو رحم یہ ڈرین کرتو بی ریسٹور یت کن یہ اس تاکہ اس لب ہاؤ نجات یہ مصیبت نش یہ بیاک مقام کتنا مشکل مشکلات بچن سکول بنان گھن بچن یتھے رود پیوان تم وی پریشانی گسان بیشی اسا یہ ڈرین گمز بند ام وجہ سے زبردست پریشان واریہ لٹ کر اس ریکویسٹ نمن درخواست رائے ڈی سی صبس تر تم آب کڑان ات کن وقت مگر یتھے رود پیوان تم وی بی بلاک گسان یہ کران ات ریسٹور سن پریشانی گسے دور بیشی ٹاون ہالس نزدیک یم اکثر یپری پکان یوان گسان مگر یم چن کان چھ گوٹ کرتی ونان تکیا زیاد گسی مستقل حل گسو مستقل حل موجوب چھ من ڈیلی آز دی پن من درخواست تراون اوتر تی پت مل اٹ دی یم چن کان مطلب یمن چھ کیا پرابلم چھ یم چن کان تی ات مشکل اس حل کران نظرین تہ بوزو ہند یم داد بداد یتس چھ سٹوڈنٹ اک تی من تی پرسو اس من کتیا چھ مشکل یوان پرن دا تکیا یتس چھ اس ونکس تی بہت یتس چھ واریا مشک یوان بدبو چھ واریا ون سا کوری تہ کتیا مشکل چھ یوان پرن دا تکیا تہ چھ سکول تہ پیوان گسن وش تہ سانس مز آب بو یوان تہ چھ وچھان چھ اس چھ پرا کیم خاطر یت نیشنس خاطر اس بڑاو یو بروکن اک سٹا باقین کنٹریزن ہن پٹن تہ کی وچھت اس چھ یت نس روزا یت چھ واریا مشک یوا یم یم وجہ سے چھ نکن اس کنسنٹریشن پنی پڑھائی کن کرت کہین یہ روزان ٹاؤن ہالس تھی وچان یتک ساری ملازم یمے گلی کی نیران امے آب مز پکان اس ترے واریا لٹ ان درخواست مگر ام چھن اور کہین تہ ایکشن دیوان تو اس کیا تھاو امید ز باقی یم باقی ولیجر تمن مل کی اصل امیک فائدہ تکیاز اس چھ یتی روزان تہ کی وچھت اس یتی آب سی مزن اس کیا چھ تہنز ڈیمانڈ کیا چھ تہنز سن ڈیمانڈ چھ یہ تم ام گسن کا ایکشن تلن مشکلات السلام علیکم اس مشکلات تاز ٹاونس گوڈنیتھ یت گوڈنیک واڈ نمبر اخ اس مشکلات تاز اس بچن بنان یپن اس بنان دار تاون یل واریا پریشانی چھ اس گئی واریاہ لٹہ یمن میونسپلٹی والین یمن دس درخواست ڈی سی صوبس تہ
ڈی ایس پی صٲبس تہِ یِمو دیُت نہٕ کانٛہہ توجہ، اس لیے أسۍ چھِ کران اپیٖل کہِ اَسہِ گوٚژھ یہِ سختی گٔژھ اَسہِ دوٗر گژھٕنۍ، اَسہِ کَم گۄنہ چھِ کٔرمٕتۍ، اَسہِ نہ حظ چھُنہٕ یَپٲرۍ بَنان نٮ۪بر نیرُن، اَسہِ چھُ مُشک کھسان، تُہۍ چھُو باقین محلن منٛز تابحال، یہِ چھُ ٹاوُن حالو گۄڈنیُک یہِ چھُ واڈ یہِ، اَسہِ چھُ واریاہ مُشکِلات، أسۍ چھِ مہربٲنی کران اَسہِ گوٚژھ یَتھ کینٛژھا مُشکِل حل گژھُن. أسۍ گٔے ٹاوُن حالن والٮ۪ن واریاہ لَٹہِ درخاست ترٛایہِ اَسہِ، ایپلِکیشن ترٛایہِ، یِمو دیُت نہٕ کانٛہہ توجہ اَتھ، تِکیازِ اس لیے أسۍ چھِ مہربٲنی تُہنٛز تُہنٛدِ وَسادت سان تُہۍ وٲتِو یَتنَس تہٕ اَسہِ گوٚژھ یَتھ مُشکِلَس حل گژھُن. ناظرین تۄہہِ بوٗزِو یِہِنٛدۍ مُشکِلات، ییٚتٮ۪تھ چھُ اکھ حٲج صٲب تہِ، حٲج صٲب ؤنِو حظ کیاہ چھُ تُہۍ یَژھان وَنُن، کۭتیاہ مُشکِل؟ بہٕ حظ چھُس وٕنکیٚن 65 وُہُر، یۄس یہِ ڈرٛین چھِ اَتھ گٔے مےٚ کَم سے کَم فِکرِ ٲسِتھ 35 ؤری پَنٕنہِ فِکرِ منٛز وٕچھان یَتھ کیاہ حالات روٗز. بوٗزِو تہٕ بہٕ ہاو کیٚنٛہہ تصویٖر دیُت تۄہہِ ییٚتہِ کِتھ پٲٹھۍ چھُ گَرَن منٛز اَندَر آب ژامُت، یعنی یہِ چھُ گَرٕ وول، یَپٲرۍ چھِ یہِ سُچویشَن چھِ یَتھ گَرَس منٛز، یِمو چھُ دروازٕ چھِ بنٛد کٔرِتھ، یعنی مُشک چھِ واریاہ یِوان ییٚتہِ، یِتھَے پٲٹھۍ چھِ بیٚیہِ تہِ یَپٲرۍ کیٚنٛہہ گَرٕ یِمَن منٛز یہِ آب اَندَر ژامُت چھُ، یعنی یِتھ پٲٹھۍ چھِ مِنسِپٔلٹی برٛونٛہہ کَنہِ چھِ صوٗرت حال، تہٕ وۄنۍ کیٛاہ اُمید، تِکیٛازِ یِم چھِ وَنان اَسہِ ہَسا چھِ واریاہ لَٹہِ گوہار دِژمٕژ، اَسہِ ہَسا چھِ اٮ۪پلِکیشَن دِژمٕژ مِنسِپٔلٹی ماگمَس، مگر وٕنیُک تانۍ ہَسا آو نہٕ یہِ ڈرٛینیج سِسٹَم صحیح کَرنہٕ کِہیٖنۍ، یعنی یِہٕنٛز ڈِمانٛڈ چھِ، یِم چھِ وَنان یہِ ہَسا گژھِ جلدی یہِ رٮ۪سٹور یُن کَرنہٕ، یہِ ڈرٛینیج سِسٹَم گژھِ ٹھیٖک یُن کَرنہٕ، تاکہِ یِہِنٛدۍ مُشکِل چھِ یِم مُشکِل گژھان حل، تہٕ اگر زَن یَتھ پٮ۪ٹھ سوال تہِ کھڑا گژھان چھُ مِنسِپٔلٹی ہِنٛدۍ یِم روٗلٕز چھِ اصوٗل چھِ تِمَن چھِ کَرٕنۍ ڈٮ۪ولَپمٮ۪نٛٹ، تِمَن چھِ لُکَن ہِنٛدۍ مُشکِلات حل کَرٕنۍ، مگر ییٚلہِ تِمَن پانسٕے برونٛہہ کَنۍ یہِ سِسٹَم چھُ تہٕ یہِ چھُ تِمَن پٮ۪ٹھ تہِ سوال کھڑا گژھان، تہٕ تِمَن تہِ پَزِ اَتھ پٮ۪ٹھ غور و خوض کَرُن، تِمَن پَزِ وٕچھُن یَتھ پٮ۪ٹھ قدم تُلُن، تہٕ یُس یہِ مُشکِل چھُ لُکَن ہُنٛد ییٚتہِ، یہِ مُشکِل چھُ یہِ گژھِ تِمَن حل کَرنہٕ یُن، تہٕ اَمیُک عزالہٕ گژھِ یعنی ژھانٛڈنہٕ یُن. دِیِو بیٚکِس أکِس شُمارَس تانۍ اِجازت، آداب. نِوٕز 18 وٕچھن والٮ۪ن سارے ناظرین چھِ أسۍ خٲر مقدم کران، ناظرین ضلعہٕ بنڈپوٗر کہِ سُمبل علاقہٕ پٮ۪ٹھ چھِ أسۍ تۄہہِ سۭتۍ جُڑِتھ، تہٕ أزکِس گرٛاوُنٛڈ رِپوٹ کِس شُمارَس منٛز کَرو أسۍ کَتھ، یُس گورمٮ۪نٛٹُک اَکھ اِنِشیٹِو اوس روٗرَل سینِٹیشَن، تَتھ کیٛاہ سٹیٹَس چھِ سوناواری علاقَس منٛز، سُمبل سَب ڈِوجنَس منٛز، چوٗنٛکہِ بیک ٹُو وِلیج یُس تھٲڈ فیز پٔتمہِ لَٹٮ۪ن گوٚو، اَتھ منٛز آیہِ اَتھ پٮ۪ٹھ فوکَس کَرنہٕ، اٮ۪مفیسِس دِنہٕ کہِ روٗرَل علاقَن منٛز تہِ یی مُنسِپلٹی ہِنٛدِس طرزَس پٮ۪ٹھ صاف صفٲیی کَرنہٕ، اَتھ کیٛاہ سٹیٹَس چھِ، ؤلِو علاقَن منٛز گژھو تہٕ لُکَن سۭتۍ کَرو کَتھ، تہِ کیٛاہ سٮ۪نٹَر گورمٮ۪نٛٹ اِنڈیا سرکارَن کوٚرمُت، پرٛایم مِنِسٹَر آنریبٕل پرٛایم مِنِسٹَر آف اِنڈیاہَن کہِ روٗرَل سینٹیشَن سوچھ بھارت، یہِ اوس بَڑٕ خۄشایِن اَکھ قدمہ اَکھ، مگر واریاہَن سٹیٹَن منٛز میکزِمَم گوٚو یہِ شروٗع، تہٕ ییٚتہِ سانہِ کٔشیٖرِ منٛز تہِ گوٚو، مگر یُس بانڈی پورہ چھِ، بانڈی پورہَس منٛز چھُ ڈِپٹی کٔمِشنَر بانڈی پورہ دِژو اَتھ پٮ۪ٹھ بَڑٕ زور کہِ یہِ ہَسا گوٚژھ گژھُن ہر حلقَس منٛز، ہر پَنچایتَن منٛز اَتھ سا گوٚژھ یہِ گژھُن، تہٕ ریڈِ اَنٮ۪کھ اَمہِ خٲطرٕ تِم باقٕے 3 نَفر وَنیوکھ تاکہِ سُہ صفٲیی وفٲیی گژھِ، یُس یہِ چھُ یہِ مطلب سُہ کوٗڑا کَرکَٹ یہِ ہَسا گوٚژھ جمع گژھُن تاکہِ اوٚنٛد پوٚک باقٕے یِم علاقہٕ حلقہٕ روزہن صاف صفٲیی روزِ ہے، مگر یُس سُہ ییٚتہِ سوناواری منٛز خاص کٔرِتھ بانڈی پورہ گوٚو، کینٛژھن جایَن اِنِشیٹِو نیوٗ یِمو، اَتھ منٛز گٔے سَرپنٛچ بی ڈی سی یِم پنٛج حضرات کاپریٹ کَرٕنۍ محکمَن سۭتۍ تاکہِ یہِ گژھِ ہے جلد اَز جلد، مگر جِناب أسۍ چھِ بٕلاک ناگام تحصیٖل سُمبلہٕ پٮ۪ٹھ، تہٕ یُس یہِ سینٹیشنُک مسلہٕ اوس اَسہِ روٗرَل ایریاہَن منٛز صفٲیی کَرٕنۍ، تہٕ اَتھ بارَس منٛز ووت اَسہِ پٔتمہِ اَکھ ؤری زیادَے اَتھ پرٛاسٮ۪س کَران، اور گورمٮ۪نٛٹَس تہِ ووت اَتھ پٮ۪ٹھ واریاہ زور دِوان کہِ یۄس یہِ صاف سُتھرایہِ ہُنٛد پرٛوگرام علاقَس منٛز کَرُن چھِ، تہٕ اَتھ پٮ۪ٹھ توجہ دیُن اور سیٖریَسلی اَتھ پٮ۪ٹھ کٲم کَرٕنۍ، یَتھ منٛز کینٛہہ پَنچایت تِم چھِ یِمو یہِ واریاہ اَتھ پٮ۪ٹھ کٲم تہِ کٔر، تہٕ یِمو سیٖریَس تہِ نیوٗ یہِ کہِ نہ اَسہِ گژھِ علاقَس منٛز صفٲیی آسٕنۍ، یۄس یہِ گنٛدگی چھِ یہِ گنٛدگی گژھِ دوٗر گژھٕنۍ، تِکیٛازِ پاپُلیشَن چھِ دۄہ کھۄتہٕ دۄہ بَڑان اور گنٛدگی تہِ چھِ دۄہ کھۄتہٕ دۄہ بَڑان، اور اَتھ پٮ۪ٹھ قابوٗ کَرنہٕ خٲطرٕ یِم تہِ پَنچایت سَرپنٛچ حضرات چھِ، بٕلاک باڈی ہِنٛدۍ چھِ، بی ڈی او صٲب یا باقٕے ایڈمِنِسٹرٛیشَن چھِ، اور یِم ٲس اَکھ ہم جہت اَکھ پرٛوگرام اَکھ تُلمُت یَتھ منٛز اَسہِ یہِ اَکھ کوٗشِش کٔر کہِ اَسہِ بَنٲو اَکھ کٔمیٖٹی اَکھ اَمہِ خٲطرٕ، تہٕ اَسہِ کوٚر اَمہِ خٲطرٕ اَکھ پرٛاسٮ۪س اَکھ، اَمہِ خٲطرٕ کٔر اَسہِ والَنٹری کٔرۍ اَسہِ تِم صاف سُتھرٲیی کَران کٲم چھِ تِم کٔرۍ اَسہِ اَمہِ خٲطرٕ ریڈی، اور تِم گٔے ڈور ٹُو ڈور علاقَن منٛز، کوچَن منٛز، سَڑکَن یِم ییٚتہِ گنٛدگی ڈیر ٲسۍ، اور تِم ٲسۍ تِمَن صاف کَران، اور ییٚمہِ سۭتۍ اَسہِ علاقَس اَکھ بہتریٖن شوٗب آیے، یَتھ منٛز پَتہٕ یِنہٕ وٲلِس وقتَس منٛز اَتھ پرٛوگرٮ۪س تہِ گوٚو، اَتھ منٛز اَکھ پرٛاسٮ۪س تہِ گٔیہِ، اور آزکِس دورَس منٛز چھِ اَسہِ یِمَن منٛزٕ
آز چمو اس گاڑی اکھ تہ کرمز امہ خاطر الاٹ کی یم اس تم کاٹس تم ریڈی ویڈ تم چک دس مز نئے نئے چھ کر مز اور ام خاطر اس ایڈمنسٹریشن کا واریا شکر گزار کہ یم تہ چھ ات پٹھن واریا کوشش کران کہ یہ گوس یہ پروگرام یہ گوس بہترین پٹھن بنن اور ات گس ترقی ملن اور یم ستن اس یم سین رورل ایریاز چھ یم کرن ترقی اور بی اگلٹ چھ اس یمن گزارش کران تمام سرپنچ حضراتن یم تہ ات مز ون تھوڑا پتھ چھ یم ات مز کام چھ کران کین اور تمین ات مز کرن بھرپور حصہ اور پنن علاقہ تھاون صاف میانے اندر اس واریا اصل اک پروگرام گورنمنٹن یہ کورمت امہ خاطر چھ ساری کھت زیادہ شکریہ کران جو سو ڈی سی بانڈی پورہ چھ امس چھ واریا شکریہ کران کیاز کہ واریاہن علاقن مز گو یہ لاگو ونس تو واریاہن علاقن مز ون گسنے خاص کر یم پنچایت علاقہ چھ تمن مز ون کم کیا گسان تو مگر اس پز عام لوکن تہ محنت کرن تمہ خاطر یوتھ مطلب اس علاقہ ہکون صاف تھت اگر اس پنن گھر تھاون صاف پنن علاقہ تہ ہکون اس پانے صاف تھت لہٰذا ضرورت چھ ام چیز کہ یم پنچایت علاقہ چھ امن چھ ونکس محنت کرن امن کن چھ توجہ دین کیاز کہ یہ صاف صفائی چھ واریا ضروری سانہ خاطر ناظرین تہ وچھو اس کر مختلف طبقہ کین لوکن ست کتھ مختلف علاقن مز ہند یم ریپرزنٹیٹوز چھ پبلک ریپرزنٹیٹو تمن ست کر اس کتھ تہ ام حوالہ یس اہس زان کہ امی کیا سٹیٹس علاقن مز ات مز آئی مکسڈ ریسپانسز کیسن علاقن مز رورل سائنٹسٹ انشیٹو بڑ شدو مد سان جاری تو کیسن پنچایتن مز ون تھی سٹارٹ گومت کہین ات مز آو یہ زور دن لوکو کر یہ مطالبہ کہ ان علاقن مز ون گومت کہین تمن مز پہ سرپنچن بروہ کن یون پنچایت کمیٹین بروہ کن یون پنچن بروہ کن یون یا باقی یم پبلک ریپرزنٹیٹوز ایڈمنسٹریشن سے تعاون کر تمن علاقن مز تہ صاف و صفائی حوالہ اقدامات تلن تاکہ یم سین واٹر باڈیز یم سین ریسورسز یہ سون ماحول سہ سلم روز محفوظ تو بیئی کلی طور چونکہ صفائی سے نصف ایمان تو یم علاقہ تہ گھن صاف نیوز ایٹین خاطر ناظرین تھی وچان جموں کشمیر ہماچل لداخ بس تہ میزبان یحییٰ سلطان ناظرین آج چھس بہ گگنوسا شمناگ بلاس من موجود یت لوکن واریا مشکلات خاص طور بجلی تو بی آبچ چن آبچ یپچ سرکار بڑ بڑ دعو کران کہ اس ہس لوکن گھرس تان تہذ دہلیز پہ بجلی آب تھا چن آب دستیاب لیکن مو ونان اس نسا چھ شیڈول مطابق زہیں بجلی وچم حتیٰ کہ ماہ رمضان اس مقدس مہینہ اس تہ مز تہ ان شیڈول مطابق اس مز بجلی کی یم لوک یت ونان وچ یہ ام ونان یہ کتھ کہ آز ہس اک وہم صدی ات مز گوس لوکن آسن چن آب دستیاب یت سرکار بج بج بل بج سکیم چھ کڑا لیکن توپت تہ یہ علاقہ اس ونکس ضلع انتظامیہ نزدیک چھ واریا لیکن یہ چھ تھومت شاید اندھیرس مز تو ونکس مز مجبور کہ یتک زیزت شہری یم یم علاقہ ام درام پانے سڑکی پہ پرامن طریقہ سان نیوز ایٹین کے ذریعے پنن آواز ارباب اقتدارس تائیں واتنان کوشش کران تاکہ بنا احتجاج بنا مسئلہ مسائل کھڑا کرنے خطرہ سے گھے ام بغیر اہد مسئلہ حل اہد مسئلہ ہند گھے نپٹار خاص طور پر چون کہ اس گھس بجلی ملی شیڈول مطابق بی گھس اس چن آب آب آسن صاف دستیاب تو واٹر سپلائی سکیم گھس لگن یم خطر محکمہ بج بج سکیم تیار کرم تو بڑ بڑ کروڑ بت روپی تم کڑا لیکن یہ علاقہ چھ نظر انداز کورمت واریاہ زیزت شہری سے نیوز ایٹین کے ذریعے پن آواز واتن ارباب اقتدارس تائیں ایم ایل اے ست کرو کت کیا وجہ تھی کیز گو مجبور سڑکن تو یعنی کہ روڈس پہ ان خطر تو کیا چھو نا کیا مسئلہ چھو خاص السلام علیکم مے حس نا ظہور احمد پیر بس گگنسا بالا روزان معاملہ اس بنیادی اس معاملہ کہ پاور یعنی پہ کرال پورہ رسیگ سٹیشن بنیا کینچس وقت رود اس پاور ام پتہ گو اوور لوڈ گو ام سبب کہ یت اس گزریال سارسن ست یہ علاقہ اس بوڑھ تو پینل ات ون پن پہ پینل پینل اکی ام پتہ کر سن پنچایتن تو بی گگلوسا پنچایتن شمناگ پنچایتن اس دت پنچایت مز فنڈ امن ام حض اون ٹرانسفارمر رسیونگ سٹیشن واپس با بیاک یوس ام انسٹال تت کور یم سی تھوڑا بہت فرق پی مگر بہرحال لوڈ اس بی گسان ام پتہ حض کمو پانے اک ٹائم ٹیبل مقرر ترے گھنٹے ہم دیوان یت فیڈرس پاور ترے گھنٹے دیوان گزریالس ژٹان ہم کرال پور گھس تت اس جمپر تھومت گزریالس اس ترے گھنٹے ام پتہ اس ترے گھنٹے یعنی کہ پاور اس پتہ دیوان ژو گھنٹے برابر اور ترے ترے گھنٹے کرت ہم اس دیوان اس سٹھا خوش حض ام پتہ کور اس بی کی فنڈنگ پنچایتو ذریعہ بی ڈی سی ان تہ دیت کہ کرال پورس نیو ایچ ٹی الگ حض یم سی تہند فیڈر گو رسیونگ سٹیشن پہ الگ تو دتک ہمو اخ شیڈول اخ اس کہ اس دمو تہ پاور ترے ترے یا ژور ژور گھنٹے بی
قریب قریب أکس رٮ۪تس روٗد پاور رٮ۪تھ باد کٔرٕکھ یِمو کٲم گورمینٹن یِمو حظ تُلِکھ اتھ سٲنِس فیٖڈرس تحت ترٲیِکھ منٛز 14 ٹرانسفارمر گوٚو گوٚژھ پایہِ نِکھ ییٚمہِ سۭتۍ یہِ فیٖڈر بیٚیہِ لوٚگ اوٚور لوڈ گژھنہِ حظ نٔتیٖجہٕ کیاہ درٛاو پاور روٗد نہٕ کینٛہہ افسوس چھُ یہِ کہِ أسۍ چھِ موبایل کران چارٕج حظ اتھ چھُ زیادٕ زیادٕ اکھ گنٹہٕ لگان چارٕج کرنس تُہۍ تھٲیِو سُچ آف کٔرِتھ موبایل پتہٕ تھٲیِو تُہۍ چارجس ژۄوُہن گنٹن منٛز گژھِ سُہ 30% چارٕج ییٚتہِ حظ تیوٗتٕے چھُ یِوان پاور حظ یعنی کہِ 5 منٹ پٮ۪ٹھ 10 منٹ تامتھ اَمہِ علاوٕ وٕچھنہٕ اَسہِ ماہِ رمضان اور ماہِ رمضان برونٛٹھ 2 رٮ۪تھ یَنہٕ پٮ۪ٹھ گوٚو گُسا پایی نہٕ 14 ٹرانسفارمر اتھ پٮ۪ٹھ یعنی کہِ أسۍ گٔے کرٛالہٕ پوٗر حظ تِمن کوٚر اَسہِ تَتہِ لاگ بُک کوٚر اَسہِ چک لاگ بُکس پٮ۪ٹھ ہاوان اَسہِ 9 گنٹہٕ پاور عیٖذ دۄہ اور 9 مِنٹ آسہِ نہٕ آمُت کِہینۍ حظ پاور یعنی کہِ موبایل بِلکُل گوٚو نہ حظ اکھ اَمہِ پَتہٕ ییٚلہِ اَسہِ تِمن سۭتۍ تھوڑا بہت کیٚنٛہہ گُفتگو شنیٖد کٔر افسوٗسُک مُقام چھُ یہِ کہِ راتہٕ پٮ۪ٹھ ییٚلہِ أسۍ تورٕ ؤتھۍ واپَس اَسہِ آو 2-3 گنٹہٕ پاور کَم از کَم کانٛہہ بریک لٔج نہٕ پاورَس آز دۄہَس تہِ اوس صُبحن تہِ اوس پاور 4 گنٹہٕ یا 3 گنٹہٕ اوس راتَس تہِ اوس پاور مگر اَتہِ چھُ یِوان بِلکُل واضح یَتھ تورٕ یہِ وٕچھنہٕ کہِ اَسہِ سۭتۍ چھُ أسۍ چھِ یِوان پریشان کَرنہٕ ییٚمہِ وِزِ وۄنۍ کیٚنٛہہ کوٚرُکھ ڈی ڈی سی یَن کیٚنٛہہ بٕلاکو کیٚنٛہہ پونٛسہٕ کٔرِکھ پھٹے کیٚنٛہہ دِتۍ گورمینٹَن تہِ تِمن لٲجِکھ بیٛاکھ تِمن لٲجِکھ ہُتھ علاقَس گزریال علاقَس الگ یَتھ الگ لوڈ گوٚو کَم لوڈ شیڈِنٛگ گٔے کَم ییٚمہِ وِزِ وۄنۍ چھُس بہٕ اَتھ منٛز یہِ وَسان اگر سُہ علاقہٕ یِمو اَمہِ پٮ۪ٹھ وولُکھ اَمہِ پٮ۪نلہِ پٮ۪ٹھ وولُکھ پاوَر ہیٚژان ٹھیٖک روزُن پَتہٕ کٔرٕکھ کیٚنٛہہ مُلازِمو ییٚتہِ چاہے سُہ 30 گام آفسَن کوٚرا تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کیٚنٛہہ یہِ ڈِسِجن کِمو آفسرو کوٚرُکھ اَتھ کھولُکھ بیٚیہِ تیوٗت یوٗت ہورٕ لوڈ وولُکھ تیوٗت کھولُکھ اَتھ پایِپ اَسہِ چھِ وٕنکیٚس بیٚیہِ تِمے مُشکِلات یوٗت کہِ واریاہ سختی برداشت چھِ اَسہِ جوان دار لٹہِ احتِجاج کرنہِ تہٕ اَسہِ کوٚر رُکاوٹ تِم حظ دۄہَس لگان کیٚنٛہہ کیازِ ژوٗر کال پُلیٖس چھِ 30 گام وَنان کہِ 0 کرٛایِم چھِ ییٚتہِ مےٚ چھُنہٕ خٲر یہِ کیٚنٛہہ کرا پَتہٕ رِکویسٹ پُرون پٲٹھۍ گورمینٹس اَسہِ دِیو پاور ایز پٔر شیڈوٗل تہٕ بیٚیہِ کیاہ چھُ اَسہِ ضروٗرت اَسہِ چھُ صرف ضروٗرت شیڈوٗل مُطابِق پاور نمبر اکھ نمبر زٕ گژھِ گژھُن اَسہِ آب مُکمل یِمن نلکن پَکُن نمبر زٕ نمبر ترٛےٚ گژھِ گژھُن ٹرانسفر سورُے ہُہ سٹاف یِم ہُتھ گٲڑۍ سٹیشن پٮ۪ٹھ بِہِتھ چھِ تِم گژھن نہٕ روزٕنۍ کیٚنٛہہ بیٚیہِ پول تہٕ تار یہِ کَرِ ڈی صٲب سون مُطالبہٕ مُکمل أسۍ روزو کرو شُکرِیا ادا اگر بیٚیہِ اَسہِ کیٚنٛہہ اَسہِ گوٚژھ نہٕ اَتھ مجبوٗری پیٚیہِ کیٚنٛہہ أسۍ نیرو بیٚیہِ سڑکن پٮ۪ٹھ أسۍ کرو دُبارٕ بیٚیہِ گُزٲرِش اَتھ حُکامَس تُہۍ کٔرِو اَسہِ پٮ۪ٹھ یورٕ کَرم تۄہہِ پٮ۪ٹھ کٔرِو پَروردِگار اِنشاء اللہ رحمان اگر تُہۍ اَسہِ موقعہٕ دِیِو نہٕ سڑکہِ پٮ۪ٹھ نیرنَس کیٚنٛہہ أسۍ روزو شُکُر گُزار تہِ اَکھ گژھِ سانہِ 3 کامہِ گژھٕنۍ یُس اَتہِ سِٹاف چھُ گٔژھ سٹیشنَس منٛز یہِ گژھِ کُنہِ دۄہ ہاتَس منٛز ٹرٛانسفَر گژھُن کاپور گٔژھ سٹیشَن کیٛاہ سٹیشَن چھُ تَتہِ یہِ کھُلوک جان تہِ یُس سٹیشَن چھُ نمبر زٕ بیٚیہِ گژھِ اَسہِ واتُن پاوَر شیڈوٗل مُطابِق پول گژھن لَگٕنۍ نٔے یِم اَتھ پھٕٹمٕتۍ چھِ بیٚیہِ چھِ یَتھ تار ژھیٚمٕژ یہِ تہِ گژھِ واتٕنۍ یہِ ہم أسۍ تھاوو یِہوے اُمید کہِ تُہۍ واتنٲیِو سٲنۍ کَتھ حُکامہِ بالَن تانٮ۪تھ أسۍ تہِ روزو بَڑٕ مشکوٗر تٕہٕنۍ تہِ تِہِنٛدۍ تہِ اَلبتہ آز أسۍ چھِ دِوان تۄہہِ أسۍ چھِ تۄہہِ کَران سلوٗٹ سلام کَران کہِ تۄہہِ اوٚنوٕ تشریٖف سٲنِس یَتھ منٛز مُصیٖبتَس منٛز خۄدا ؤنٛدِ کٔرِو کٔرِو تُہۍ تہِ احسان اَسہِ تہِ کٔرِنۍ احسان یِم لُکھ یِم ییٚتہِ سیٖنیَر سِٹیٖزَن یعنی کہِ زیزت شہری یِم کَران یِہوٚے مُطالبہٕ کہِ اَسہِ گوٚژھ بِجلی شیڈوٗل مُطابِق میلٕنۍ یِم کَران وۄنۍ یِہوٚے مُطالبہٕ ضِلعہٕ اِنتِظامَس خاص طور پَر یُس بِجلی محکم تِمَن وَنان اَسہِ گٔژھ بِجلی شیڈوٗل مُطابِق تِکیٛازِ یِم چھِ یِم علاقٕکۍ زیزت شہری آز گٔے یِم مجبوٗر پُرامن طٔریٖقہٕ پٮ۪ٹھ سڑکن پٮ۪ٹھ یِنہٕ خٲطرٕ تہٕ اُمید چھِ یِہوٚے ییٚلہِ یہِ خبر نشر گژھِ تہٕ ڈِپٹی کٔمِشنر کپوٗر نِیہِ اَتھ سنجیٖدٕ نوٹِس تاکہِ یِہنٛدٮ۪ن مسایلن ہُنٛد گژھِ نِپٹار نیٹؤرک 18 خٲطرٕ چھُ